آز بناو أسۍ نبیٖز. نبیٖز چھِ اَکھ شربت اَکھ تہٕ حدیٖثَن منٛز چھِ آمُت سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کَران اَکثر یہِ شربت نوش اِفطارَس تہٕ بیٚیہِ باقٕیَن دۄہَن. تہٕ نبیٖز بَناوُن چھِ بِلکُل سَہل, أسۍ ہٮ۪کو گَرِ بَنٲیِتھ یہِ. تہٕ خٔزٕر چھِ اَسہِ خٔزٕر نِمٕتۍ, خٔزرَن چھِ کَرٕنۍ اَسہِ زٕ حِصہٕ شراکہِ سۭتۍ تہٕ اَتھ چھِ کَڑٕنۍ یِم آنچہِ نٮ۪بر, اَسہِ سیٖڈٕس چھِ نٮ۪بر کَڑنہِ اَمہِ خٲطرٕ. تہٕ یہِ شربت چھِ اَسہِ تقریٖباً 12 گٲنٛٹہٕ برونٛہہ سٹاٹ کَرٕنۍ اگر اَسہِ اِفطارَس خٲطرٕ آسہِ بَناوُن یہِ شربت. یہِ چھِ اَسہِ صُبحٲے کَرٕنۍ سٹاٹ, اَسہِ چھِ یِم خٔزٕر نِمٕتۍ تہٕ خٔزٕر چھِ اَسہِ ترٛاوٕنۍ آبَس منٛز تقریٖباً 12 گٲنٛٹَن, یُس زَن ایٚکٕسٹرٛیکٹ یِمَن شِر چھُ یِمَن خٔزرَن سُہ نیرِ سورُے آبَس منٛز. اَسہِ ترٛٲیِم آبَس منٛز, اَتھ ترٛاوو یہِ ڈَکَن بنٛد, اِفطار بٔنِتھ تُلو ڈَکَن تھوٚد اَتھ أسۍ تہِ وٕچھو بَناوو أسۍ یہِ بَنہِ اَسہِ بَنیومُت یہِ نبیٖز یِتھ پٲٹھۍ. اَتھ چھِ اَمہِ موٗجوٗب نبیٖز وَنان تِکیٛازِ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم کَران چھِ اَکثر یہِ شربت نوش فرماوان, تَوَے چھِ وَنان نبیٖز شربت اَتھ نبیٖز. تہٕ آز چھِ عربَس منٛز یہِ سٲری کَران یوٗز یہِ نبیٖز تہٕ آز چھِ تَتہِ یِوان یہِ استعمال کَرنہٕ. تہٕ اَتہِ اَسہِ نہِ گِلاسہٕ, گِلاسَن منٛز کَرو أسۍ ترٛاوو یِم خٔزٕر الگ الگ أسۍ دۄن گِلاسَن منٛز, تَمہِ پَتہٕ ترٛاوو أسۍ یہِ نبیٖزُک یُس یہِ آب چھُ شربت چھُ یہِ ترٛاوو اَتھ یِمَن دۄن گِلاسَن منٛز. تہٕ مٔزیٖد ٹیسٹی بَناونہٕ خٲطرٕ, مٔزیٖد ہٮ۪لدی بَناونہٕ خٲطرٕ نِمو أسۍ بادَم کینٛہہ, أسۍ ترٛاوو بادَم تَتھ سۭتۍ, بادَم گوجہِ ترٛاوو سۭتۍ اَتھ, تہٕ بیٚیہِ ترٛاوو اَتھ أسۍ دٲن ترٛاوو سۭتۍ اَتھ, دٲنَس زٕ چَمچہٕ ترٛاووکھ سۭتۍ تاکہِ یہِ بَنٮ۪کھ مور ٹیسٹی, بَنہِ زیادٕ بَنہِ مٔزیٖد بَنہِ مَزٕدار. تُہۍ ہیٚکِو پَنٕنہِ حِساب بیٚیہِ تہِ کینٛہہ فرٛوٗٹٕس اٮ۪ڈ کٔرِتھ اَتھ نبیٖز شربت تاکہِ یہِ بَنہِ اَکھ سٕپیشَل شربت بَنہِ یہِ. تہٕ مگر فرٛوٗٹٕس چھِ اَسہِ نِنۍ مٔدٕرۍ مٔدٕرۍ فرٛوٗٹ, اَسہِ چھِنہٕ ژوٚکۍ فرٛوٗٹٕس نِنۍ کینٛہہ. تَمہِ خٲطرٕ نِمو أسۍ دٲن ہٮ۪کو نِتھ, دَچھ ہٮ۪کو نِتھ یا بیٚیہِ کانٛہہ فرٛوٗٹٕس ہٮ۪کو نِتھ, یُس زَن مٔدٕر فرٛوٗٹ آسہِ سُہ ہٮ۪کو أسۍ یَتھ نبیٖز موٗجوٗب اَسہِ اِستعمال کٔرِتھ. تہٕ یہِ شربت چھِ واریاہ اَصٕل ہٮ۪لدی ڈرٛنٛک چھِ یہِ, اٮ۪نَرجی ڈرٛنٛک چھِ یہِ, تہٕ ہٮ۪کو أسۍ کُنہِ تہِ ساتہٕ اِستعمال کٔرِتھ ماہِ رمضانَس منٛز تہِ تہٕ ماہِ رمضان وَرٲے تہِ. یِتھ پٲٹھۍ أسۍ خٔزرَن ہِنٛدۍ سٲری ایٚکٕسٹرٛیکٹ, سٲری یِم زَن خٔزرَس منٛز چیٖز تِم مِلان اَسہِ یِتھ پٲٹھۍ بَڑٕ بہتریٖن. بِہِو خۄدایَس حوال, اَسَلامُ علیکُم.